سہل بن سعد رضی اللہ تعالیٰ عنہ بیان کران کہ اکھ خاتوٗن گٔے پیش در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم اکھ ژادر ہٮ۪تھ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ ژادر کٔرِو حض قبوٗل، یہِ نذران کٔرِو حض قبوٗل۔ چوٗنٛکہِ یہِ چھِ سارنٕے پتہ کہِ غریٖبی ہٕنٛز زندگی گُزٲر محمد عربی صلی اللہ علیہ وسلم دُنیاہس اندر۔ اور ییٚمہِ ساتہٕ یہِ ژادر پیش آیہِ کرنہٕ، ضروٗرت ٲس رسول اللہ صلی اللہ علیہ وسلمن امہِ ژادرِ ہٕنٛز۔ فوری طور پر کٔرٕکھ یہِ ژادر قبوٗل۔ ییٚمہِ ساتہٕ یہِ ژادر قبوٗل کٔرٕکھ، پننِس جسمِ مُبارکس وُجِکھ یہِ ژادر، امے ساتہٕ گوٚو اکھ صحابہٕ صٲب پیش رضی اللہ تعالیٰ عنہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ژادر حض واریاہ زیادٕ رٕژ، یہِ حض کھٔژ مےٚ پسنٛد، یہِ کٔرۍتو مےٚ عطا۔ حالانکہ رسول اللہ صلی اللہ علیہ وسلمن ٲس ضروٗرت امہِ ژادرِ ہٕنٛز۔ امے ساتہٕ تُجِکھ یہِ ژادر اور عطا کٔرٕکھ أمِس صحابس رضی اللہ تعالیٰ عنہ۔ یِم زن باقٕے صحابہ کرام ٲسۍ رضوان اللہ تعالیٰ علیہم اجمعین، چوٗنٛکہِ یِمن باسیو پننہِ جایہِ یہِ چھُ غلط۔ اور یِمو ووٚن أمِس صحابہٕ صٲبس رضی اللہ تعالیٰ عنہس کہِ ژےٚ ٲسٕے پتہ رسول اللہ صلی اللہ علیہ وسلمن ٲس امہِ ژادرِ ہٕنٛز واریاہ زیادٕ ضروٗرت۔ امے موٗجوٗب رٔٹے رسول اللہ صلی اللہ علیہ وسلمو یہِ ژادر۔ ژےٚ کیازِ مٔنٛجِتھ أمِس؟ ژےٚ کیازِ مٔنٛجِتھ رسول اللہ صلی اللہ علیہ وسلمن یہِ ژادر؟ اور یُس زن یہِ صحابہ اوس رضی اللہ تعالیٰ عنہ، أمۍ کوٚر بیان کہِ مےٚ چھِ پتہ کہِ رسول اللہ صلی اللہ علیہ وسلمن ٲس واریاہ زیادٕ ضروٗرت امہِ ژادرِ ہٕنٛز۔ اور یہِ تہِ ٲس مےٚ پتہ کہِ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمن کُنہِ چیٖز خٲطرٕ سوال چھُ یِوان کرنہٕ، رسول اللہ صلی اللہ علیہ وسلم چھُ فوری طور پر یہِ چیٖز کران عطا۔ اگرے واریاہ زیادٕ ضروٗرت تہِ آسہِ امہِ چیٖزٕچ پانہٕ رسول اللہ صلی اللہ علیہ وسلمن، تمہِ باوجوٗد تہِ چھُ رسول اللہ صلی اللہ علیہ وسلم یہِ چیٖز کران عطا۔ تمہِ باوجوٗد تہِ مٔنٛج مےٚ، یتھ پٔتۍ کِنۍ اوس اکھ وجہ اکھ۔ کیٛاہ وجہ اوس؟ رجوت برکتها حين لبسها النبي صلى الله عليه وسلم لعلي أكفن فيها۔ کہِ مےٚ ٲس اُمید کہِ اتھ ژادرِ مُبارک یۄس زن ٲس، اتھ منٛز چھِ برکت، اتھ منٛز چھِ برکت اتھ ژادرِ منٛز۔ شاید ییٚمہِ ساتہٕ بہٕ ییٚمہِ دُنیا منٛز نیرٕ، خبر یِہے ما گژھٮ۪م کفنہٕ بدل نصیٖب یہِ ژادرِ مُبارک۔ امے کوٚرُم عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ ژادر دیٖتوہن مےٚ۔ ورنہ ٲس مےٚ پتہ کہِ رسول اللہ صلی اللہ علیہ وسلمن اگر کانٛہہ تہِ چیٖز یی منٛگنہٕ، رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ انکار کران کینٛہہ۔ یہِ ٲس سخاوت محمد عربی صلی اللہ علیہ وسلم۔ سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اجعلني مقيم الصلاة ومن ذريتي، ربنا وتقبل دعاء. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم اغفر لنا قبل الموت وارحمنا عند الموت ولا تعذبنا بعد الموت ولا تحاسبنا يوم القيامة إنك على كل شيء قدير. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خیری کثیر و برکت پتہٕ پتہٕ پکُن چھُ نبیَس۔ خیری کثیر و برکت پتہٕ پتہٕ پکُن چھُ نبیَس۔ بہرِ حصوٗلِ جنت پتہٕ پتہٕ پکُن چھُ نبیَس بہرِ حصوٗلِ جنت۔ پتہٕ پتہٕ پکُن چھُ نبیَس۔ فہم و شعور خواہش تابع تھاوٕنۍ چھِ تٔمۍ سٕے۔ فہم و شعور خواہش تابع تھاوٕنۍ چھِ تٔمۍ سٕے۔ سیٚز وتھ چھِ بس اَکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیَس۔ سیٚز وتھ چھِ بس اَکٕے وتھ، پتہٕ پتہٕ پکُن چھُ نبیَس۔ بہرِ حصوٗلِ جنت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن۔ دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن۔ رٹہِ نالہٕ مٔتۍ سُہ عادت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ رٹہِ نالہٕ مٔتۍ سُہ عادت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ بہرِ حصوٗلِ جنت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ مومن خۄدایہِ پاکس از حد کران محبت۔ مومن خۄدایہِ پاکس از حد کران محبت۔ امہِ محبتٕچ علامت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ امہِ محبتٕچ علامت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ بہرِ حصوٗلِ جنت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ خیری کثیر و برکت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ صلی اللہ تعالیٰ علیہ وسلم۔ تمام تعریف و تمجید، بزرگی تہٕ برتری، حمد و ثنا، ذکر و اذکار، تسبیحات تہٕ تہلیلات، تس رۄبِ کائناتس کُن سزاوار، ییٚمۍ رۄبِ کائناتن اسہِ مسلمانن بیٚیہِ اکہِ پھِرِ پننِس یتھ گرس اندر جمع گژھنُک توفیق دیُت۔ یُس رۄبِ کائنات زندگی تہٕ موت دِنہٕ وول چھُ، نفع نۄقصانُک مٲلِک چھُ، یُس رۄبِ کائنات وحدہ لا شریک چھُ، ییٚمِس نہٕ کٕہٕنۍ شریک شوٗبہِ، ییٚمِس تمام تعریف، تمام عبادات شوٗبن۔ بے شمار درود و سلام بے شمار درود و رحمت، درود و عظمت جناب نبی برحق، امام اعظم، فخر رسل، نبی مکرم، حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ امہِ برونٛٹھمِس خطبس اندر اوسُس بہٕ تۄہہِ برونٛٹھ کنہِ بیان کران رسول اکرم صلی اللہ علیہ وسلم ہن ہٕنٛدۍ کینٛہہ اخلاقِ مبارکہ تہٕ کردارِ مبارکہ۔ حالانکہ تمہِ ساتہٕ میلیو نہٕ وقت کینٛہہ، سُہ موضوع یُس زن پٔتمہِ جمعہ انکمپلیٹ روٗدیو، أزکِس خطبس اندر پکناوو سُے موضوع برونٛٹھ کُن۔ اکھ آیتِ مبارکہ کٔر مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت خطبس اندر۔ سورۃ الاحزابٕچ آیتِ مبارکہ چھِ یہِ، آیت نمبر 21، یتھ منٛز رب کائنات بیان چھُ فرماوان، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ، کہ یقیناً چھُ تُہنٛدِ خٲطرٕ اعلیٰ نموٗن، یقیناً چھُ تُہنٛدِ خٲطرٕ اسوۃ الحسنہ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اگرے چہِ یہِ آیتِ مبارکہ جنگِ احزاب کِس ضمنس منٛز نٲزِل گٔے، ییٚمہِ ساتہٕ پروردگارن بیان فرمو مسلمانن کہ ییٚمہِ ساتہٕ جہاد فی سبیل اللہ خٲطرٕ نیٖرِو، تمہِ ساتہٕ سمجھزیو تُہنٛدِ خٲطرٕ چھُ اعلیٰ نموٗن، تُہنٛدِ خٲطرٕ چھُ اسوہ حسنہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر زندگی ہٕنٛدِس ہر کُنہِ شعبس اندر، تمام معاملاتن اندر، تمام عباداتن اندر، ہر کُنہِ معاملس منٛز مسلمانن کرن رہبری تہٕ رہنمٲیی محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ امی فرمو رب کائناتن، لقد کان لکم فی رسول اللہ اسوۃ حسنہ، کہ تُہنٛدِ خٲطرٕ چھُ بہترین نموٗن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور کہنٛدِ خٲطرٕ چھُ نموٗن، بہترین نموٗن محمد رسول اللہ صلی اللہ علیہ وسلم؟ أتھۍ آیتِ مبارکہس منٛز کوٚر رب کائناتن بیان، لمن کان یرجو اللہ والیوم الآخر وذکر اللہ کثیرا۔ یقیناً چھُ تِہنٛدِ خٲطرٕ بہترین نموٗن رسول اللہ صلی اللہ علیہ وسلم، یِمن یقین آسہِ رب کائناتس پٮ۪ٹھ، یِمن یقین آسہِ ٲخرت کِس دۄہس پٮ۪ٹھ، اور یِم کثرت سان رب کائنات سٕنٛز ذکر آسن کران۔ تِہنٛدِ خٲطرٕ چھُ بہترین نموٗن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ چونکہ پٔتمہِ جمعہس اندر کرے مےٚ کینٛہہ اخلاقِ مبارک، کردارِ مبارکہ بیان محمد عربی صلی اللہ علیہ وسلم ہٕنٛدۍ۔ أتھۍ سلسلس منٛز وٕچھو أسۍ أزکِس خطبس اندر سخاوت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛز۔ ییٚمہِ ساتہٕ أسۍ سخاوت کِس مٲدانس منٛز تہِ وٕچھو، سخاوتس منٛز تہِ لبو أسۍ اعلیٰ نموٗن سانہِ خٲطرٕ، بہترین نموٗن سانہِ خٲطرٕ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ بیان کران، ما سئل رسول اللہ صلی اللہ علیہ وسلم شیئا قط فقال لا۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ بیان فرماوان، ییٚمہِ ساتہٕ تہِ کانٛہہ سٲیِل پیش اوس گژھان در خدمت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، عرض اوس کران، کُنہِ چیٖزس متعلق اوس سوال کران، یا رسول اللہ صلی اللہ علیہ وسلم، فلٲنۍ چیٖزٕچ ضروٗرت حض چھم، یہِ کٔرۍتو مےٚ عطا۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ بیان فرماوان کہ زٕہٕنۍ تہِ اوس نہٕ رسول اللہ صلی اللہ علیہ وسلم کٲنٛسہِ سٲیلس نا ونان۔ زٕہٕنۍ تہِ چھُنہٕ کٲنٛسہِ سٲیلہٕ سٕنٛدِ خٲطرٕ نا درٛومُت از دہانہِ درفشانہِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ییٚمہِ ساتہٕ تہِ رسول اکرم صلی اللہ علیہ وسلم ہن کُنہِ چیٖزس متعلق سوال اوس یِوان کرنہٕ، سٲیِل اوس سوال کران، یا رسول اللہ صلی اللہ علیہ وسلم، فلٲنۍ چیٖز کٔرۍتو مےٚ عطا، زٕہٕنۍ ٲسۍ نہٕ رسول اللہ صلی اللہ علیہ وسلم أمِس سٲیلس نا ونان۔ حالانکہ اگر یہِ چیٖز آسہِ ہے موٗجوٗد رسول اللہ صلی اللہ علیہ وسلمن نِش، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فوری طور پر أمِس سٲیلس یہِ چیٖز عطا کران۔ انس بن مالک رضی اللہ تعالیٰ عنہ بیان فرماوان کہ رسول اکرم صلی اللہ علیہ وسلم ہن اگر اسلام قبول کرنہٕ کِس شرطس پٮ۪ٹھ کانٛہہ تہِ چیٖز یی ہے منٛگنہٕ، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ سونٛچنہٕ ورٲے یہِ چیٖز کران عطا، اگرے شرط آسہِ ہے اسلام قبول کرنُک۔ اور بیان فرماوان انس بن مالک رضی اللہ تعالیٰ عنہ کہ اکھ شخص گوٚو پیش در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر یِمن واریاہ زیادٕ مال عطا۔ اور یُس زن یہِ شخص اوس، یہِ گوٚو واریاہ زیادٕ خۄش، چوٗنٛکہِ رسول اللہ صلی اللہ علیہ وسلمو کٔرۍ یِمن کینٛہہ جانور عطا، یتھ منٛز زن کینٛہہ ژھاوجہِ تہِ آسہٕ یِوان، یا تیٖر ٲسۍ یِوان، یا بیٚیہِ کانٛہہ جانور اوس یِوان۔ اور انس بن مالک رضی اللہ تعالیٰ عنہ بیان فرماوان کہ رسول اللہ صلی اللہ علیہ وسلمو کوٚر أمِس شخصس یوٗتاہ مال عطا، دۄن پہاڑن درمیان یۄس زن خٲلی جاے ٲس، یہِ آیہِ بٔرِتھ امہِ مالہٕ سۭتۍ۔ اور یہِ شخص کوتاہ خۄش گژھِ ہا، ییٚلہِ أمِس یوٗتاہ مال کوٚر عطا رسول اللہ صلی اللہ علیہ وسلم۔ حالانکہ أمۍ شخصن اوس نہٕ اسلام اوٚتام قبوٗل کوٚرمُت کینٛہہ۔ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمو أمِس شخصس یہِ مال کوٚر عطا، اور یہِ شخص گوٚو پننِس قومس کُن واپس۔ اور ووٚنُن پننہِ قومہٕ کٮ۪ن لُکن، یا قومی، اے میانہِ قومہٕ کیو لُکو، اسلموا فإن محمدا یؤتی عطاء من لا یخشی الفقر۔ کہ رسول اکرم صلی اللہ علیہ وسلم چھُ واریاہ زیادٕ مال کران عطا۔ اسلام کٔرِو قبوٗل، پٔرِو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلام کٔرِو قبوٗل، کیازِ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ یوٗتاہ مال کران عطا، یوٗتاہ مال کران عطا کہ گویا کہ رسول اللہ صلی اللہ علیہ وسلمن چھُنہٕ فاقُک اندیشہٕ۔ خوفٕے چھُنہٕ رسول اللہ صلی اللہ علیہ وسلمن کہ فاقہٕ ما لگہِ۔ یوٗتاہ مال چھُ کران رسول اللہ صلی اللہ علیہ وسلم عطا۔ انس بن مالک رضی اللہ تعالیٰ عنہ بیان فرماوان، کان رسول اللہ صلی اللہ علیہ وسلم لا یسأل شیئا الا اعطاه ایاه او سکت۔ کہ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمن نِش کانٛہہ سٲیِل اوس یِوان، پتہٕ اوس کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔرۍتو فلٲنۍ چیٖز عطا۔ یا ٲسۍ رسول اللہ صلی اللہ علیہ وسلم أمِس سٲیِلس أتھی عطا کران، یا ٲسۍ خاموشی کران اختیار محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ نا ٲسۍ نہٕ زٕہٕے ونان سٲیِلس محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کیازِ رۄبِ کائناتن اوسُکھ بیان فرمومُت، وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ اے نبی صلی اللہ علیہ وسلم، اگرے سٲیِل آسہِ یِوان تۄہہِ نِش، اگرے تُہنٛدِس دربارس منٛز سٲیِل آسہِ یِوان، یُتھ نہٕ أمِس دَکہٕ ٲسِو أمِس سٲیِلس دِوان، أمِس سۭتۍ ٲسۍزیو نرمی سان پیش یِوان۔ اور انس بن مالک رضی اللہ تعالیٰ عنہ چھُ بیان فرماوان، ییٚلہِ تہِ کانٛہہ سٲیِل اوس یِوان، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ زٕہٕنۍ تہِ نہ ونان سٲیِلس۔ یا ٲسِس عطا کران أتھی، نتہٕ ٲسۍ خاموشی اختیار کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ صحیح مسلمس اندر چھِ روایت، ابن شہاب الزہری، یِم چھِ روایت کران کہ فتح مکہ پتہٕ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم حنین وٲتۍ، کینٛہہ ہمراہ ٲسۍ سۭتۍ، سٲتھی ٲسۍ سۭتۍ، صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین ٲسۍ سۭتۍ۔ ییٚمہِ ساتہٕ حنینس منٛز جنگِ حنین ییٚلہِ گوٚو، امہِ ساتہٕ یِم زن کفار ٲسۍ، یِمو کفارو ہور یہِ جنگ اور مسلمانن کٔر فتح نصیب رۄبِ کائناتن۔ اور اتھ منٛز چھُ اکھ اہم واقعہ اکھ یہِ سپدان۔ اتھ منٛز اوس صفوان بن امیہ تہِ اکھ شخص اکھ، اکھ کفار اکھ، یُس زن لڑان اوس جنگ رسول اللہ صلی اللہ علیہ وسلمن خلاف۔ چونکہ یہِ چھُ سیوٚدُے کتھا، ییٚمہِ ساتہٕ کفارو جنگ ہور، أمِس نِش ٲسۍ وۄنۍ زٕے وتہٕ، أمِس صفوان بن امیہس نِش۔ أمِس نِش بچے زٕے وتہٕ۔ یا اوس أمِس پنُن پان مسلمانن حوالہٕ کرُن، تیٚلہِ بنہِ ہا مسلمانن ہُنٛد قٲدۍ، یا ٲسٕس خۄدکٔشی کرٕنۍ۔ چونکہ یُس زن یہِ صفوان بن امیہ اوس، أمۍ زون یی غنیمت۔ أمۍ دوٚپ، بہٕ کرٕ خۄدکٔشی، بہٕ کرٕ نہٕ مسلمانن پنُن پان حوالہٕ کینٛہہ۔ چونکہ یہِ درٛاو خۄدکٔشی کرنہِ۔ اور برابر ووت سمندر بٔٹھِس پٮ۪ٹھ۔ دوٚپُن، وۄنۍ کرٕ بہٕ خۄدکٔشی، بہٕ کرٕ نہٕ مسلمانن پنُن پان حوالہٕ کینٛہہ۔ مگر اکھ شخص اکھ گوٚو پیش در خدمت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ عمیر رضی اللہ تعالیٰ عنہ گٔے پیش، یا رسول اللہ صلی اللہ علیہ وسلم، صفوان بن امیہ، أمِس پٮ۪ٹھ کٔرۍتو رحم، أمِس پٮ۪ٹھ کٔرِو رحم، یہِ ترٛٲیہُن وۄنۍ یَلہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ اور رسول اللہ صلی اللہ علیہ وسلم ٲسۍ واریاہ زیادٕ رحم دل، واریاہ زیادٕ شفیق۔ اور رسول اللہ صلی اللہ علیہ وسلمو فرموو، آ، بالکل ٹھیٖک چھُ، أمِس کرو معاف، أمِس سۭتۍ یی نہٕ کٕہٕنۍ زیادتی کرنہٕ، أمِس کرو معاف۔ چونکہ یُس زن یہِ عمیر اوس رضی اللہ تعالیٰ عنہ، اکھ وقت اوس ییٚلہِ یہِ تہِ کفار اوس۔ أکِس ٹایمس پٮ۪ٹھ اوس یہِ تہِ کفار، ییٚمہِ ساتہٕ جنگِ بدر گوٚو۔ حالانکہ یُس زن یہِ واقعہ تۄہہِ برونٛٹھ کنہِ بہٕ بیان چھُس کران، اتھ منٛز کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ یہِ بیان گۄڈٕنیتھ، یُس زن یہِ عمیر رضی اللہ تعالیٰ عنہ اوس، أمۍ کیازِ کٔر سفٲرِش در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم أمِس شخص سٕنٛدِ خٲطرٕ یُس زن کفار اوس؟ کفار سٕنٛدِ خٲطرٕ کیازِ کٔر أمۍ رسول اللہ صلی اللہ علیہ وسلمن نِش سفٲرِش؟ چونکہ یُس زن یہِ عمیر اوس رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ جنگِ بدر گوٚو، امہِ ساتہٕ تہِ زیوٗن یہِ جنگ مسلمانو۔ امہِ ساتہٕ اوس کفارن ہٕنٛدِ سایڈٕ عمیر ابن وہب، بیٚیہِ اوس صفوان بن امیہ، یِم ٲسۍ دۄنوَے شخص ٲسۍ یِم کفارن ہٕنٛدِ سایڈٕ، یِم ٲسۍ جنگ لڑان رسول اللہ صلی اللہ علیہ وسلمن خلاف۔ چونکہ ییٚمہِ ساتہٕ یِمو یہِ جنگ ہور، ییٚمہِ ساتہٕ یِمن مُسلمانو شِکست دِژ، یِم گٔے دۄنوَے۔ عمیر رضی اللہ تعالیٰ عنہ، چونکہ اَمہِ ساتہٕ ٲسۍ نہٕ یِم مُسلمان بنیمٕتۍ کینٛہہ، عمیر ابن وہب اور صفوان بن امیہ، یِم درٛاے دۄنوَے شخص اور یِم بیٖٹھۍ کعبۃ اللہس نزدیٖک۔ اور یِم چھِ مشورٕ کران پانہٕ ؤنۍ کہِ اَسہِ کِتھ پٲٹھۍ ہور یہِ جنگ، اَسہِ کِتھ پٲٹھۍ ہور یہِ جنگ، مُسلمانو کیٛازِ زیوٗن جنگ؟ یِم چھِ یِہوٚے ڈِسکس کران پانہٕ ؤنۍ۔ چونکہ یُس زن یہِ عمیر بن وہب اوس، یہِ ووت صفوان بن امیہس، یہِ چھُ أمِس ونان، دپان چھُس، اگر نَے مےٚ قرض آسہِ ہے کینٛہہ، چونکہ مےٚ چھُ قرض واریاہ زیادٕ، اگر نَے مےٚ گرِ جوان بچہِ آسہِ ہن کینٛہہ، اگر نَے مےٚ گرٕکۍ خرچہٕ آسہِ ہن تُلٕنۍ کینٛہہ، تیٚلہِ کرٕ ہا بہٕ کٲم، بہٕ گژھٕ ہا وٕنکیٚن مدینۃ المنورہ۔ اور بہٕ وَنہٕ ہا مُسلمانن، بہٕ ہسا آوُس ییٚمہِ موٗجوٗب یور کہِ ییٚتہِ ہسا چھُ میون قٲدۍ اکھ، أمۍ سٕنٛدِ بدل دِمہٕ بہٕ تۄہہِ کینٛہہ مال، کینٛہہ پونٛسہٕ دِمہٕ بہٕ تۄہہِ أمۍ سٕنٛدِ بدل، یہِ قٲدۍ ترٛٲوہُن یَلہٕ۔ مگر یہِ بناوٕ بہٕ بہانہٕ۔ اصلی گژھٕ بہٕ اَمہِ موٗجوٗب مدینہ منورہ، نعوذ باللہ ثم نعوذ باللہ، بہٕ کرن قتل محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ چونکہ یُس زن یہِ صفوان بن امیہ اوس، یہِ تہِ اوس یژھان یی۔ یہِ اوس یژھنٕے یی کہِ مےٚ گوٚژھ کانٛہہ شخصا میلُن، یُس زن مےٚ ترکیب ونہِ ہے، یُس زن مےٚ سادِ ہے، تاکہ نعوذ باللہ ثم نعوذ باللہ أسۍ کرہون قتل محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ أمِس میلیو یہِ شخص، عمیر بن وہب میلیو أمِس۔ أمۍ دوٚپ أمِس کہِ اگر نہٕ مےٚ قرض آسہِ ہے، اگر نہٕ مےٚ بچن ہٕنٛز فکر آسہِ ہے، بہٕ گژھٕ ہا تیٚلہِ مدینہ منورہ۔ اور یُس زن یہِ صفوان بن امیہ اوس، أمۍ ووٚن أمِس عمیر بن وہبس، دوٚپنس، کِہیٖنۍ پرواے چھُنہٕ، چون قرض والہٕ بہٕ پانے نکھٕ، چانٮ۪ن بچن ہٕنٛز پرورش گٔے میانہِ ذِمہٕ، سۄ رٹہٕ بہٕ پانے سۄ ذِمہٕ دٲری، چانہِ گرٕچ ذِمہٕ دٲری تہِ رٹہٕ بہٕ پانے۔ ژٕ نیر، ژٕ گژھ مدینہ منورہ، نعوذ باللہ ثم نعوذ باللہ، ژٕ کرُن قتل محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مگر پننہِ جایہِ ییٚمہِ ساتہٕ یِم مشورٕ چھِ کران، یِم چھِ زٕے اتٮ۪ن موٗجوٗد کعبۃ اللہس نزدیٖک، ترٛیٚیِم شخص چھُنہٕ اتٮ۪ن کٕہٕنۍ۔ اور یِمو بنٲو سٹریٹجی اکھ پانہٕ ؤنۍ، یِمو دوٚپ، أسۍ تھاوو یہِ راز، أسۍ وَنو نہٕ یہِ گرِکٮ۪ن تہِ یہِ راز کینٛہہ، چوٗنٛکہِ اگر یہِ راز آوُٹ گوٚو، تیٚلہِ گژھو نہٕ أسۍ اتھ چیٖزس منٛز کامیاب، اتھ منصوٗبس منٛز گژھو نہٕ تیٚلہِ أسۍ کامیاب کینٛہہ۔ اور برابر تھوٚو یِمو یہِ راز، یِمنٕے دۄن درمیان روٗد یہِ راز۔ یِمو دوٚپ، أسۍ وَنو نہٕ یہِ کٲنٛسے۔ اور یُس زن عمیر بن وہب اوس، أمۍ کٔر کٲم، أمۍ تُج پنٕنۍ تلوار، یہِ بڑنٲوٕن زہرس منٛز، اور امہِ پتہٕ تُجِن یہِ تلوار، درٛاو مدینہ منورہ۔ چوٗنٛکہِ منصوٗب کیٛاہ اوس أمۍ سُنٛد؟ نعوذ باللہ ثم نعوذ باللہ، بہٕ کرن قتل محمد رسول اللہ صلی اللہ علیہ وسلم۔ چوٗنٛکہِ یِمو اوس جنگِ بدرس منٛز ہورمُت، یِہنٛدۍ بٔڑۍ بٔڑۍ افسر، بٔڑۍ بٔڑۍ یِہنٛدۍ لیڈر، یِم ٲسۍ مُسلمانو قتل کٔرمٕتۍ۔ ییٚمہِ ساتہٕ یہِ مدینۃ المنورہس منٛز ووت، اتہِ ٲسۍ مُسلمان گروپن منٛز بِہِتھ۔ یِم مُسلمان تہِ ٲسۍ پانہٕ ؤنۍ ڈِسکس کران کہِ اسہِ کِتھ پٲٹھۍ کٔر رۄبِ کائناتن فتح نصیب۔ یِم ٲسۍ رۄبِ کائنات سُنٛد شُکر کران ادا۔ یِمن مُسلمانن منٛز اوس اکھ مُسلمان عمر بن خطاب رضی اللہ تعالیٰ عنہ تہِ۔ ییٚمہِ ساتہٕ عمر بن خطاب رضی اللہ تعالیٰ عنہ نظر پیٚیہِ عمیر بن وہبس کُن، یِمو دِژ قریش کٮ۪ن مُسلمانن کرٛٮ۪کھ، اے قریش کیو مُسلمانو، یہِ عمیر بن وہب چھُ ہوٗن، یہِ آو قتل کرنہِ، نعوذ باللہ ثم نعوذ باللہ، یہِ آو قتل کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نیٖرِو گٔژھِو، کٔرِو حفاظت محمد عربی صلی اللہ علیہ وسلم۔ یِم زن قریشٕکۍ مُسلمان ٲسۍ، یِم درٛوڑے تاکہِ أسۍ کرو حفاظت محمد عربی صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ ووٚتھ عمر رضی اللہ تعالیٰ عنہ، أمۍ تُج، یُس زن برونٛٹھ ٲس جنگس منٛز تلوار استعمال گژھان، امہِ خٲطرٕ ٲس میان آسان، یتھ منٛز یہِ تلوار تھاوان ٲسۍ، یہِ ٲس آسان چمڑُک۔ عمر رضی اللہ تعالیٰ عنہ تُج یِہوٚے چمڑُک یہِ، یتھ منٛز یہِ کور چھُ آسان، چمڑُک کور، یتھ منٛز تلوار چھِ تھاوان۔ اور عمیر بن وہبس گوٚنٛڈُکھ یِہوٚے گردٕنۍ اور نیوٗکھ کھکھرِ رسول اللہ صلی اللہ علیہ وسلم نِش۔ چونکہ رسول اللہ صلی اللہ علیہ وسلمن ٲس پتہ أمۍ سُنٛد منصوٗب کیٛاہ چھُ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو عمر رضی اللہ تعالیٰ عنہن، ترٛاوُن سا یہِ یَلہٕ عمیر۔ عمیرس مہٕ کٔرِو کِہیٖنۍ، یہِ ترٛٲیہُن یَلہٕ۔ ییٚمہِ ساتہٕ یہِ یَلہٕ آو ترٛاونہٕ، أمِس پرٛژھ رسول اللہ صلی اللہ علیہ وسلمو سوال اکھ۔ دوٚپنس، اے عمیر، ژٕ کیٛاہ کرنہِ آوُکھ مدینۃ المنورہ؟ چونکہ أمۍ اوس گۄڈٕنیتھٕے ووٚنمُت صفوان بن امیہس کہِ بہٕ وَنہٕ مُسلمانن، بہٕ آوُس أکِس قٲدۍ سٕنٛدِ خٲطرٕ یور، مگر اصلی آسہِ نہٕ مےٚ سُہ منصوٗب کینٛہہ، اصلی آسہٕ بہٕ نعوذ باللہ ثم نعوذ باللہ گوٚمُت قتل کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمو یِمن سوال پرٛژھ، اے عمیر، ژٕ کیٛاہ کرنہِ آوُکھ مدینہ منورہ؟ یہِ عمیر بن وہب چھُ ونان، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ نِش حض چھُ میون قٲدۍ اکھ، أمِس سۭتۍ کٔرۍزیو کفالت، أمِس قٲدِس سۭتۍ، أمِس سۭتۍ ییٖزیو نرم دِلی سان پیش۔ مگر رسول اللہ صلی اللہ علیہ وسلمن ٲس پتہ یہِ کمہِ موٗجوٗب آو یور۔ امہِ پتہٕ فرماوان رسول اللہ صلی اللہ علیہ وسلم أمِس عمیرس، اے عمیر، اگرے ژٕ یور آوُکھ، ژےٚ کیٛازِ چھے تلوار سۭتۍ؟ تلوار کتھ لگی ژےٚ؟" عمیر فرماوان، عمیر بن وہب فرماوان، "یا رسول اللہ صلی اللہ علیہ وسلم، یہِ تلوار اتھ کُن مہ حض ژھٕنِو تُہۍ، یہِ چھِ یِتھے پٲٹھۍ مےٚ پانس سۭتۍ تھٲومٕژ، یہِ چھُس بہٕ پرٛٮ۪تھ ساتہٕ سۭتۍ تُلان۔ اصلی حض آیاوُس بہٕ قٲدۍ سٕنٛدِ خٲطرٕ۔" بیٚیہِ پرٛژھ سوال رسول اللہ صلی اللہ علیہ وسلمن، "اے عمیر، ژٕ کیٛاہ کرنہِ آوُکھ یور؟" اور عمیر بن وہب ونان بیٚیہِ، "یا رسول اللہ صلی اللہ علیہ وسلم، اکھ قٲدۍ حض چھُ تۄہہِ نِش، بہٕ آوُس تَمے خٲطرٕ، تاکہِ تُہۍ یِیِو أمِس سۭتۍ نرم دِلی سان پیش۔" امہِ پتہٕ چھِس فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ اکبر۔ چونکہ امہِ برونٛٹھٕے ووٚن مےٚ تۄہہِ، ییٚمہِ ساتہٕ یِم کعبۃ اللہس نزدیٖک مشورٕ ٲسۍ کران، یِمو تھٲیاو یہِ پننہِ جایہِ منسوٗب راز۔ یِمن دۄن درمیان اوس نہٕ بیٚیہِ کٕہٕنۍ، یہِ ٲس رۄبِ کایناتسٕے ہوت پتہ، باقٕے ٲس نہٕ یہِ کٲنٛسے پتہ۔ فرمووُکھ رسول اللہ صلی اللہ علیہ وسلم، "اے عمیر، ژٕ اوسُکھ نا فلٲنۍ جایہِ مشورٕ کران، کعبۃ اللہس نزدیٖک اوسُکھ بِہِتھ، صفوان بن امیہ تہِ اوسُے سۭتۍ، منصوٗبہٕ ٲسوٕ بناوان أسۍ کرہون قتل محمد رسول اللہ صلی اللہ علیہ وسلم۔" ییٚمہِ ساتہٕ عمیر بن وہب یہِ بوزان، مُتٲثِر گوٚو أتھی، أتھی پوٚرُن، "اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔" أتھی گوٚو اسلامس منٛز دٲخل، أتھی کوٚرُن اسلام قبوٗل۔ چونکہ أمِس ٲس پتہ، یُس زن عمیر بن وہب اوس رضی اللہ تعالیٰ عنہ، أمِس ٲس پتہ کہِ یُس زن یہِ منصوٗبہٕ بنٲیاو اَسہِ، یہِ ٲس خٲلی رۄبِ کایناتس پتہ۔ چونکہ امہِ برونٛٹھ ٲسۍ یِم تہمت لگاوان رسول اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ کہِ قرآنِ مجیٖد چھُنہٕ پروردگار سُنٛد کلام کینٛہہ، یہِ چھُ تُہۍ پانے یہِ کلام گڑان۔ مگر ییٚمہِ ساتہٕ یہِ خبر بوٗزٕکھ کہِ یہِ ٲس نہٕ کٲنٛسے یہِ منصوٗبہٕ پتہ، یہِ کِتھ پٲٹھۍ وٲژ یہِ خبر رسول اللہ صلی اللہ علیہ وسلمن نِش، أتھی گٔے مُتٲثِر اور اسلام کوٚرُکھ قبوٗل۔ اور یِہوٚے عمیر رضی اللہ تعالیٰ عنہ گوٚو پیش در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ جنگِ حنین گوٚو، جنگِ حنین پتہٕ چھُ یہِ واقعہ گژھان، ییٚمہِ ساتہٕ یہِ صفوان بن امیہ اوس۔ چونکہ وننُک مقصد اوس مےٚ یہِ کہِ عمیر رضی اللہ تعالیٰ عنہ اگرے اسلامس منٛز، اسلام کِس دٲیرس منٛز دٲخل ٲسۍ گٔمٕتۍ، اگرے یِمو اسلام قبوٗل اوس کوٚرمُت، پتہٕ کیازِ کٔر یِمو صفوان بن امیہس سفٲرِش در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم؟ چونکہ اکھ اوس یِمن یہِ رشتس منٛز تہِ قریبی رشتہٕ دار، یہِ صفوان بن امیہ۔ بیٚیہِ اوس یِمو اکہِ دۄہ یکجا یہِ منصوٗبہٕ بنوومُت کعبۃ اللہس نزدیٖک، یُس مےٚ تۄہہِ برونٛٹھ کنہِ بیان کوٚر۔ چونکہ یِم ٲسۍ پانہٕ ؤنۍ واریاہ زیادٕ کلوز۔ ییٚمہِ ساتہٕ وۄنۍ یہِ سفٲرِش چھُ کران در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، صفوان بن امیہ، تٔمِس پٮ۪ٹھ کٔرۍتو وۄنۍ رحم، وۄنۍ ترٛٲیتوہن یَلَے۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، کانٛہہ کِہیٖنۍ پرواے چھُنہٕ، نیٖرِو، أسۍ ترٛاوہون سُہ یَلَے، تٔمِس سۭتۍ یی نہٕ کٕہٕنۍ زیادتی کرنہٕ۔ امہِ پتہٕ فرماوان یہِ عمیر رضی اللہ تعالیٰ عنہ، یا رسول اللہ صلی اللہ علیہ وسلم، ٹھیٖک حض چھُ، مگر مےٚ دیٖتو کانٛہہ ثبوٗت سۭتۍ یُس بہٕ تور نِمہٕ ہا، یُس بہٕ صفوان بن امیہس نِش نِمہٕ ہا، ییٚمہِ سۭتۍ تٔمِس بھروسہٕ باسہِ ہا، مےٚ کوٚر معاف رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ أکِس روایتس منٛز رسول اللہ صلی اللہ علیہ وسلم پنُن عمامہ مبارک تُلان اور یہِ دِوان۔ بیٚیِس روایتس اندر چھِ پنٕنۍ ژادرِ مبارک دِوان رسول اللہ صلی اللہ علیہ وسلم۔ مگر مضبوٗط روایت چھِ یِہوٚے کہِ پنٕنۍ ژادرِ مبارک تُج رسول اللہ صلی اللہ علیہ وسلمو اور یہِ دِژٕکھ عمیر رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ درٛاو عمیر رضی اللہ تعالیٰ عنہ اور ییٚمہِ ساتہٕ وٲتۍ دٔریاو بٔٹھِس پٮ۪ٹھ، یُس زن یہِ صفوان بن امیہ اوس، یہِ اوس درٛامُت خۄدکٔشی کرنہِ۔ دٔریاے بٹھِ پٮ۪ٹھ أنِکھ واپس۔ دوٚپُکھ، معاف کوٚروٕ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ووٚتھُس، یہِ صفوان بن امیہ، ثبوٗت چھا کینٛہہ؟ اور عمیر رضی اللہ تعالیٰ عنہ، یِہوٚے ژادرِ مبارک، یِہوٚے چھُ ثبوٗت، ژےٚ حض کوٚرُے معاف محمد عربی صلی اللہ علیہ وسلم۔ امہِ پتہٕ درٛاے یِم دۄنوَے، دۄنوَے گٔے پیش در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ صفوان بن امیہ ٲسۍ امہِ ساتہٕ، یِم ٲسۍ کُفارن سۭتۍ امہِ ساتہٕ۔ ییٚمہِ ساتہٕ پیش گٔے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ فرمووُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ نہ حض کرٕ نہٕ وٕنکیٚنٕے اسلام قبوٗل کینٛہہ، مےٚ دِیِو حض کینٛہہ وقت، کینٛہہ ٹایم دِیِو مےٚ، بہٕ وٕچھٕ گۄڈٕ مُسلمانن ہُنٛد چال چلن کیُتھ چھُ، بہٕ وٕچھٕ حض مُسلمانن ہُنٛد تہذیٖب کیُتھ چھُ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، 2 رٮ۪تھ نہٕ کینٛہہ، 4 رٮ۪تھ۔ نیر سا، 4 رٮ۪تن بِہزِ ژٕ مُسلمانن سۭتۍ، ژٕ وٕچھ مُسلمانن ہُنٛد رہن سہن کیُتھ چھُ، مُسلمانن ہُنٛد تہذیٖب کیُتھ چھُ۔ امہِ پتہٕ ییٚلہِ ژےٚ ٹھیٖک باسہِ، امہِ پتہٕ کٔرزِ اسلام قبوٗل۔ چونکہ یُس زن یہِ صفوان بن امیہ اوس، یہِ کوتاہ أمیٖر اوس، ییٚمہِ ساتہٕ یہِ جنگِ حنین گوٚو، اتھ منٛز تہِ یِم زن مُسلمانن ہتھیار لٔگۍ ضروٗرت، تِم ہتھیار تہِ ہیٚتِکھ أمۍ سٕے صفوان بن امیہس۔ أمِس نِش اوس ہتھیارن ہُنٛد ذخیٖرٕ واریاہ زیادٕ موٗجوٗد۔ ہتھیارن ہُنٛدُے یوت ذخیٖرٕ نہٕ کینٛہہ، بلکہِ سۄنُک ذخیٖرٕ تہِ اوس أمِس نِش واریاہ زیادٕ موٗجوٗد۔ امہِ تل چھُ اسہِ فکرِ تران کہِ یہِ کوتاہ أمیٖر اوس۔ امہِ پتہٕ ییٚلہِ أمۍ کینٛہہ زندگی، کینٛہہ وقت گُزور در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، اکھ ٹایم چھُ واتان، ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمو صفوان بن امیہس 100 چاروٲے دِتۍ، یتھ منٛز زن گُپن ٲسۍ، یتھ منٛز زن تیٖر ٲسۍ، ژھاوٕلۍ ٲسۍ، 100 چاروٲے دِتۍ۔ اور امہِ پتہٕ دِتِکھ بیٚیہِ 100 چاروٲے، اور امہِ پتہٕ دِتِکھ بیٚیہِ 100 چاروٲے۔ ییٚمہِ ساتہٕ یِمو وُچھ کہِ رسول اللہ صلی اللہ علیہ وسلمو دِتۍ مےٚ 300 چاروٲے ایٹ اے ٹایم، یِم گٔے واریاہ زیادٕ مُتٲثر۔ حالانکہ أمیٖر ٲسۍ یِم واریاہ زیادٕ، یہِ ووٚن مےٚ تۄہہِ برونٛٹھٕے، چوٗنٛکہِ أمِس نِش اوس خزانہٕ واریاہ زیادٕ، سۄنُک ذخیٖرٕ اوس جمع اور ہتھیارن ہُنٛد ذخیٖرٕ اوس۔ اور ییٚلہِ تہِ مُسلمان جنگ لڑِہن، یِم ٲسۍ أمۍ سٕے نِش ہتھیار نِوان، صفوان بن امیہ ہس نِش۔ اور ییٚمہِ ساتہٕ صفوان بن امیہ ہس رسول اکرم صلی اللہ علیہ وسلمو 300 چاروٲے کٔرۍ اکے ساتہٕ عطا۔ امہِ پتہٕ فرماوان صفوان بن امیہ، "والله لقد آتاني رسول الله صلى الله عليه وسلم ما آتاني"، کہِ رسول اللہ صلی اللہ علیہ وسلمو کوٚر مےٚ تمہِ ساتہٕ عطا، واریاہ زیادٕ کوٚرہم عطا، "وإنه لأبغض الناس إلي"، ییٚمہِ ساتہٕ مےٚ رسول اللہ صلی اللہ علیہ وسلم ساروی کھۄتہٕ زیادٕ ناپسند ٲسۍ۔ حالانکہ اسلام اوسُکھ نہٕ امہِ ساتہٕ قبوٗل کوٚرمُت کینٛہہ، امہِ ساتہٕ تہِ اوس یِمن ناپسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یُس زن یہِ صفوان بن امیہ چھُ، یہِ فرماوان کہِ رسول اللہ صلی اللہ علیہ وسلمو کوٚر مےٚ تمہِ ساتہٕ عطا، ییٚمہِ ساتہٕ مےٚ ساروی کھۄتہٕ ناپسند ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ "فما برح يعطيني حتى إنه لأحب الناس إلي"۔ اور پتہٕ گٔے رسول اللہ صلی اللہ علیہ وسلم عطا کران، عطا کران، اور اکھ وقت ووت، ییٚمہِ ساتہٕ مےٚ پوٗرٕ دُنیہکیو مُسلمانو منٛز، پوٗرٕ دُنیہکیو انسانو منٛز ساروی کھۄتہٕ محبوٗب گٔے، ساروی کھۄتہٕ ٹٲٹھۍ گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ٲخٕر کار کوٚر صفوان بن امیہن تہِ اسلام قبوٗل۔ یہِ تہِ گوٚو اسلام کِس دٲیرس منٛز دٲخِل۔ وننُک مقصد اوس اتھ پٔتۍ کِنۍ یہِ کہِ سخاوت اگرے أسۍ وٕچھو، سخاوت کِس مٲدانس منٛز تہِ اکھ بہتریٖن مثال محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور أتھۍ سلسلس منٛز سہل بن سعد رضی اللہ تعالیٰ عنہ بیان کران کہِ اکھ خاتوٗن گٔے پیش در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم اکھ ژادر ہٮ۪تھ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ ژادر کٔرِو حض قبوٗل، یہِ نذران کٔرِو حض قبوٗل۔ چوٗنٛکہِ یہِ چھِ سارنٕے پتہ کہِ غریٖبی ہٕنٛز زندگی گُزٲر محمد عربی صلی اللہ علیہ وسلم دُنیاہس اندر۔ اور ییٚمہِ ساتہٕ یہِ ژادر پیش آیہِ کرنہٕ، ضروٗرت ٲس رسول اللہ صلی اللہ علیہ وسلمن امہِ ژادرِ ہٕنٛز۔ فوری طور پر کٔرٕکھ یہِ ژادر قبوٗل۔ ییٚمہِ ساتہٕ یہِ ژادر قبوٗل کٔرٕکھ، پننِس جسمِ مُبارکس وُجِکھ یہِ ژادر، امے ساتہٕ گوٚو اکھ صحابہٕ صٲب پیش رضی اللہ تعالیٰ عنہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ژادر حض واریاہ زیادٕ رٕژ، یہِ حض کھٔژ مےٚ پسنٛد، یہِ کٔرۍتو مےٚ عطا۔ حالانکہ رسول اللہ صلی اللہ علیہ وسلمن ٲس ضروٗرت امہِ ژادرِ ہٕنٛز۔ امے ساتہٕ تُجِکھ یہِ ژادر اور عطا کٔرٕکھ أمِس صحابس رضی اللہ تعالیٰ عنہ۔ یِم زن باقٕے صحابہ کرام ٲسۍ رضوان اللہ تعالیٰ علیہم اجمعین، چوٗنٛکہِ یِمن باسیو پننہِ جایہِ یہِ چھُ غلط۔ اور یِمو ووٚن أمِس صحابہٕ صٲبس رضی اللہ تعالیٰ عنہس کہِ ژےٚ ٲسٕے پتہ رسول اللہ صلی اللہ علیہ وسلمن ٲس امہِ ژادرِ ہٕنٛز واریاہ زیادٕ ضروٗرت، امے موٗجوٗب رٔٹہِ رسول اللہ صلی اللہ علیہ وسلمو یہِ ژادر، ژےٚ کیازِ مٔنٛجِتھ أمِس؟ ژےٚ کیازِ مٔنٛجِتھ رسول اللہ صلی اللہ علیہ وسلمن یہِ ژادر؟ اور یُس زن یہِ صحابہ اوس رضی اللہ تعالیٰ عنہ، أمۍ کوٚر بیان کہِ مےٚ چھِ پتہ کہِ رسول اللہ صلی اللہ علیہ وسلمن ٲس واریاہ زیادٕ ضروٗرت امہِ ژادرِ ہٕنٛز۔ اور یہِ تہِ ٲس مےٚ پتہ کہِ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمن کُنہِ چیٖز خٲطرٕ سوال چھُ یِوان کرنہٕ، رسول اللہ صلی اللہ علیہ وسلم چھُ فوری طور پر یہِ چیٖز کران عطا۔ اگرے واریاہ زیادٕ ضروٗرت تہِ آسہِ امہِ چیٖزٕچ پانہٕ رسول اللہ صلی اللہ علیہ وسلمن، تمہِ باوجوٗد تہِ چھُ رسول اللہ صلی اللہ علیہ وسلم یہِ چیٖز کران عطا۔ تمہِ باوجوٗد تہِ مٔنٛج مےٚ، یتھ پٔتۍ کِنۍ اوس اکھ وجہ اکھ۔ کیٛاہ وجہ اوس؟ "رجوت بركتها حين لبسها النبي صلى الله عليه وسلم لعلي أكفن فيها"۔ کہِ مےٚ ٲس اُمید کہِ اتھ ژادرِ مُبارک یۄس زن ٲس، اتھ منٛز چھِ برکت، اتھ منٛز چھِ برکت اتھ ژادرِ منٛز۔ شاید ییٚمہِ ساتہٕ بہٕ ییٚمہِ دُنیا منٛز نیرٕ، خبر یِہے ما گژھٮ۪م کفنہٕ بدل نصیٖب یہِ ژادرِ مُبارک۔ امے کوٚرُم عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ ژادر دیٖتوہن مےٚ۔ ورنہ ٲس مےٚ پتہ کہِ رسول اللہ صلی اللہ علیہ وسلمن اگر کانٛہہ تہِ چیٖز یی منٛگنہٕ، رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ انکار کران کینٛہہ۔ یہِ ٲس سخاوت محمد عربی صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ کانٛہہ اہم چیٖز تہِ آسہِ ہا، یُس پانس آسہِ ہا ضروٗرت، محمد عربی صلی اللہ علیہ وسلم، پتہٕ اوس سٲیِل یِوان، پتہٕ اوس عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چیٖز کٔرۍتو عطا۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فوری طور پر یہِ چیٖز عطا کران۔ بعض اوقات ٲسۍ آسان گٔمٕتۍ ترٛےٚ دۄہ فاقے، ژور دۄہ فاقے، پتہٕ ییٚلہِ کھٮ۪نہٕ خٲطرٕ کانٛہہ چیٖز گرس منٛز اوس واتان، أتھی اوس سٲیِل گژھان حٲضِر اور أتھی اوس سٲیِل سوال کران، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھوٚت حض چھُس، مےٚ کٔرۍتو کانٛہہ کھٮ۪نہٕ چیٖز عطا۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فاقہٕ دِوان پانہٕ اور أمِس سٲیِلس ٲسۍ عطا کران۔ اصلی وننُک مقصد اوس یہِ کہِ ہر کُنہِ مٲدانس منٛز پزِ اَسہِ اَمہِ چیٖزُک خیال تھاوُن۔ سانہِ خٲطرٕ چھُ بہتریٖن مثال محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کہِ ییٚمہِ ساتہٕ أسۍ سخاوت کِس مٲدانس منٛز تہِ وٕچھو، اَمہِ ساتہٕ تہِ گژھِ پانس برونٛٹھ کنہِ بہتریٖن نموٗنہٕ تھاوُن۔ اگرے وٕچھو وٕنکیٚن أسۍ، ییٚمہِ ساتہٕ کانٛہہ سٲیِل سٲنِس خدمتس، سٲنِس دربارس منٛز چھُ یِوان، گۄڈٕنیتھٕے چھِ أسۍ أمِس سٲیِلس ونان، "ہے، ژےٚ چھُکھ ہٹا کٹا، پروردگارن چھُے صحت دیُتمُت، موٚزوٗرۍ دۄہا کٔرۍ زِ ہا۔" وۄنۍ اگر دِمہوس تہِ، تیٚلہِ تہِ چھِس گۄڈٕنیتھ فاش پران، ادٕ چھِس کانٛہہ چیٖز دِوان۔ رسول اللہ صلی اللہ علیہ وسلم نِش اوس نہٕ آسان چیٖز موٗجوٗدٕے، تَمہِ باوجوٗد تہِ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم قرض کران اور سٲیلس ٲسۍ کران ادا۔ اَکہِ لٹہِ آو اکھ سٲیِل اکھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، کینٛہہ دیٖتو راہِ خدا۔ رسول اللہ صلی اللہ علیہ وسلم نِش اوس نہٕ کٕہٕنۍ چیٖز اَمہِ ساتہٕ موٗجوٗد۔ اور رسول اللہ صلی اللہ علیہ وسلم فرموو أمِس سٲیلس، مےٚ نِش چھُنہٕ وٕنکٮ۪ن کٕہٕنۍ چیٖز موٗجوٗد۔ اور یہِ سٲیِل ووٚتھ، یا رسول اللہ صلی اللہ علیہ وسلم، فلٲنِس نِش حض تُلہو بہٕ چیٖز، بہٕ حض تھاوہو تُہنٛدِس ناوس پٮ۪ٹھ تَتہِ قرض لیکھِتھ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ٹھیٖک چھُ، نیٖرِو تُلِو میٲنِس ناوس پٮ۪ٹھ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ قرض تُلان اور یِمن سٲیلن ٲسۍ کھیاوان تہٕ چاوان۔ پتہٕ اگر أسۍ وٕچھو پننِس پانس منٛز، یِم اسلاف چھِنہٕ وٕنکٮ۪ن مُسلمانن منٛز لبنہٕ یِوان کینٛہہ۔ وٕنکٮ۪ن چھِ أسۍ واریاہ زیادٕ بے قدری یِمن سٲیلن تہِ کران۔ سخاوت کِس مٲدانس منٛز گژھن مُسلمان برونٛٹھ آسٕنۍ، چوٗنٛکہِ سانہِ خٲطرٕ چھُ بہتریٖن نموٗنہٕ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور یِتھے پٲٹھۍ ٲسۍ عاجزی تہٕ انکسٲری منٛز تہِ اکھ بہتریٖن نموٗنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حالانکہ یوٗتاہ بوٚڑ مرتبہٕ اوس رۄبِ کائناتن عطا کوٚرمُت امام الانبیاء محمد رسول اللہ صلی اللہ علیہ وسلم، تمہِ باوجوٗد تہِ ٲسۍ رٔلِتھ مِلِتھ روزان صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینن منٛز۔ ییٚلہِ تہِ کٲنٛسہِ صحابہس، ییٚلہِ تہِ کٲنٛسہِ مُسلمانس مُلاقات آسہِ ہا کرُن رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ، یِمن درمیان ٲس نہٕ کٕہٕنۍ رُکاوٹ آسان۔ امہِ سۭتۍ ترِ تۄہہِ، بہٕ دِمہٕ اکھ مثال اکھ، امہِ سۭتۍ ترِ تۄہہِ فکرِ کہِ چوٗنٛکہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ امام الانبیاء، واریاہ بُلند مرتبہٕ اوس رۄبِ کائناتن عطا کوٚرمُت، تمہِ باوجوٗد تہِ ٲس نہٕ کٕہٕنۍ رُکاوٹ کٲنٛسہِ شخص سٕنٛدِ خٲطرٕ آسان۔ اگرے وٕنکٮ۪ن مُسلمان، وٕنکٮ۪ن اگرے وٕچھِو تُہۍ، بٔڑۍ بٔڑۍ افسر چھِ وٕنکٮ۪ن مُسلمان، بٔڑۍ بٔڑۍ ڈی سی چھِ، ڈاکٹر چھِ، انجینئر چھِ، ٹیچر چھِ، بڑٮ۪ن بڑٮ۪ن مرتبن پٮ۪ٹھ چھِ فٲیض مُسلمان۔ مگر اگرے اکھ مُسلمان بوے چھُ وۄتھان، أمِس آسہِ یِمن سۭتۍ مُلاقات کرُن، أمِس چھُ ضروٗری گۄڈٕنٮ۪تھ پٮ۪وان پٔرمِشن اَنُن۔ گۄڈٕنٮ۪تھ چھُ أمِس اجازت پٮ۪وان ضروٗری ہیوٚن کٲنٛسہِ۔ اور اجازت ہٮ۪نہٕ پتہٕ تہِ اگرے وقت میلیوُس، تیٚلہِ دِیَس یہِ وقت، یُس زن یہِ افسر آسان چھُ، حالانکہِ یہِ افسر تہِ چھُ مُسلمان۔ اور پتہٕ ییٚلہِ یہِ واتان چھُ دربار اور اتھ ڈپارٹمنٹس منٛز، اتہِ چھُس گۄڈٕنٮ۪تھٕے چپرٲسۍ آسان نٮ۪برٕ کنے، یہِ چھُس نہٕ اندر تراوان کینٛہہ۔ مگر تُہۍ وٕچھِو رسول اللہ صلی اللہ علیہ وسلم، امام الانبیاء محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن تہٕ بیٚیہِ کٲنٛسہِ شخصس درمیان اوس نہٕ کٕہٕنۍ پردٕ آسان۔ ییٚلہِ تہِ کانٛہہ شخص اوس کانٛہہ تہِ عرض ہٮ۪تھ یِوان، کٕہٕنۍ پردٕ اوس نہٕ أمِس شخصس تہٕ رسول اللہ صلی اللہ علیہ وسلمن درمیان آسان۔ ہر کٲنٛسہِ ہٕنٛدۍ زار ٲسۍ بوزان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور أتھۍ سلسلس منٛز رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بار بار رۄبِ کائناتس اکھ دعا اکھ منٛگان، اللهم أحيني مسكينا وأمتني مسكينا واحشرني في زمرة المساكين يوم القيامة۔ دعا ٲسۍ منٛگان، اے رۄبِ کائنات، یتھ حالس منٛز تھٲیزیو زندٕ کہِ بہٕ گوٚژھُس مسکیٖن روزُن اور أتھۍ حالتس منٛز گوٚژھُس بہٕ ییٚمہِ دُنیا اندر نیرُن۔ یہِ ٲسۍ دعا منٛگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور منٛگان ٲسۍ رۄبِ کائناتس، میانہِ رۄبا، ییٚلہِ روزِ محشرس منٛز تُلہِ ہا محمد رسول اللہ صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم تہِ تُلزِہون مسکیٖنن اندر۔ ییٚمہِ ساتہٕ بار بار یہِ دعا ٲسۍ منٛگان رسول اللہ صلی اللہ علیہ وسلم، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بیان کران، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ چھِو رۄبِ کائناتس یہِ دعا منٛگان؟ فرمووُکھ، اے عائشہ رضی اللہ تعالیٰ عنہا، إنهم يدخلون الجنة قبل أغنيائهم ب40 خريفا۔ اللہ اکبر۔ فرماوان ٲسِکھ، اے عائشہ رضی اللہ تعالیٰ عنہا، یِم زن امیر مسلمان آسن، یِم زن میانیو اُمتیو منٛز امیر آسن، تِمن برونٛٹھ 40 ؤری گژھن غریٖب جنتس اندر دٲخل۔ امیرن برونٛٹھ 40 ؤری گژھن غریٖب جنتس اندر دٲخل۔ اَمے چھُ محمد رسول اللہ صلی اللہ علیہ وسلم بار بار رۄبِ کائناتس کُن یہِ دعا کران۔ لہذا أزکہِ خطبُک یُس زن مُدعا تہٕ مقصد اوس، یہِ اوس یی، لقد كان لكم في رسول الله أسوة حسنة۔ زندگی کِس ہر کُنہِ شعبس اندر، تمام معاملاتن اندر، تمام عباداتن اندر، توحید ٲسِن، نماز ٲسِن، روزٕ ٲسِن، زکوٰۃ ٲسِن، حج بیت اللہ ٲسِن، یا بیٚیہِ کانٛہہ عبادت ٲسِن، ہر کُنہِ چیٖزس منٛز زانُن تہٕ مانُن پنُن رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یِہے وتھ چھِ سۄ، یتھ وتہِ منٛز مسلمان کامیٲبی تہٕ کامرٲنی لبن۔ یتھ دُنیاہس اندر تہِ گژھن مسلمان اتھ وتہِ پٮ۪ٹھ کامیاب تہٕ کامران، اور ٲخرتس اندر تہِ گژھن مسلمان أتھۍ وتہِ پٮ۪ٹھ کامیاب تہٕ کامران۔ مگر شرط چھُ یی، زانُن تہٕ مانُن چھُ پنُن رہبر تہٕ رہنما ہر کُنہِ مٲدانس منٛز محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ بہرحال، نمازِ ہُنٛد وقت ووت، لہذا کرو ییٚتھٕے اختتام۔ اللہ تعالیٰ ہس کُن کرو دعا، یا اللہ حق وننُک دِ توفیق، یا اللہ حقس پٮ۪ٹھ دِ عمل کرنُک توفیق، یا اللہ ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، یا اللہ سکرات الموت کٔرزِ سہل تہٕ آسان، یا اللہ، قبرِ ہٕنٛز منزل کٔرۍ زِ سہل تہٕ آسان۔ یا اللہ، آخرتٕچ ہر کانٛہہ منزل کٔرۍ زِ سہل تہٕ آسان۔ یا اللہ، اُمت کٮ۪ن تمام بیمارن سوز شفا۔ یا اللہ، لا علاج بیمارن سوز شفا۔ یا اللہ، یِم ہسپتالن اندر بیمار، تِمن تہِ سوز شفا۔ یا اللہ، یِم گرن اندر بیمار، تِمن تہِ سوز شفا۔ یا اللہ، اُمت کٮ۪ن تمام ارواحن کر مغفرت۔ یا اللہ، کروٹھ کروٹھ کرُکھ جنت الفردوس عطا۔ یا اللہ، کروٹھ کروٹھ کرُکھ جنت الفردوس عطا۔ یا اللہ، بزرگن کر پننی دستگیری۔ یا اللہ، نوجوانن کر اصلُک ہدایت۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، نوجوانن کر اصلُک ہدایت۔ یا اللہ، نوجوانن کر اصلُک ہدایت۔